وَسُن چھُے پانس، لذتٕے درا، لذت کتھ گیس۔ وقال الشاعر، جو دہکتی ہوئی آگ کے شعلوں پہ سویا ہو سو سے، جس نے سب کچھ کھو کے پھر کچھ نہ کھویا وہ حسین۔ کربل کِس مہارازس از بہٕ گُزراوس سلام۔ کربل کِس مہارازس از بہٕ گُزراوس سلام۔ فاطمہ سٕنٛدِس وفادارس از بہٕ گُزراوس سلام۔ فاطمہ سٕنٛدِس وفادارس از بہٕ گُزراوس سلام۔ محرمس منٛز یاد پٮ۪وان فاطمہ سُنٛد لۄکٹہِ جگر، تریشہِ ہتِس مہارازس از بہٕ گُزراوس سلام۔ تریشہِ ہتِس مہارازس از بہٕ گُزراوس سلام۔ کربل کِس مہارازس از بہٕ گُزراوس سلام۔ یس حسینس بوسہٕ دِوان اوس سید الانبیاء۔ فاطمہ سٕنٛدِس وفادارس از بہٕ گُزراوس سلام۔ فاطمہ سٕنٛدِس وفادارس از بہٕ گُزراوس سلام۔ محرمس منٛز صبر کٔرۍ کٔرۍ چھُمن روزان آب تاب۔ محرمس منٛز صبر کٔرۍ کٔرۍ چھُمن روزان آب تاب۔ یا حسین، یاد چانے چھِم گژھان جگرس کباب۔ یا حسین، یاد چانے چھِم گژھان جگرس کباب۔ فاطمہ سٕنٛدِس وفادارس از بہٕ گُزراوس سلام۔ کربلس منٛز خیمہٕ گنڈان پانہٕ حسین۔ قرارس از بہٕ گُزراوس سلام۔ ماجہِ ہٕنٛدِس صبر و قرارس از بہٕ گُزراوس سلام۔ فاطمہ سٕنٛدِس وفادارس از بہٕ گُزراوس سلام۔ وصلى الله على سيدنا محمد وعلى آله وأصحابه أجمعين. معزز و محترم بزرگو، دوستو، ٹاٹھِس نبی سٕنٛدیو ٹاٹھیو دیوانو، اولیاء کرامن ہٕنٛدیو محبو، السلام۔ السلام عليكم ورحمة الله وبركاته۔ ہمیشہ چھُ ونان کہِ سلام دیٖزیو بھرپوٗر جواب۔ اللہ تعالیٰ ہس کُن چھُ لاکھ لاکھ شُکر، ییٚمۍ پروردگار عالمیٖنن پننہِ فضل و کرمہٕ سۭتۍ اسہِ ٹاٹھِس نبی حضرت محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ اُمت منٛز پٲدٕ کٔرۍ، ییٚمۍ اسہِ بے شمار نعمژٕ عطا کرِ، ییٚمۍ پروردگارن سانہِ خٲطرٕ آسمان بنووُن چھت، سانہِ خٲطرٕ زمیٖن بنوو بِچھوُن ذات ذوالجلال، ذات پاک حضرت اللہ۔ یۄس آیت مبارکہ از تۄہہِ برونٛٹھ کَنۍ تلاوت کرنُک شرف حٲصِل سپدیو، یتھ منٛز چھُ اللہ تعالیٰ ارشاد فرماوان، یِمو پنُن جان، پنُن زُو فدا کوٚر در راہِ حضرت اللہ جل شانہ، یِمو پنٕنۍ عظیٖم جان کٔرۍ قربان خدایہِ سٕنٛدِ وتہِ منٛز۔ یِمنٕے فرموو پروردگارن سورہ بقرہس اندر، ولا تقولوا لمن يقتل في سبيل الله أموات۔ یِم خدایہِ سٕنٛدِ وتہِ منٛز قتل یِن کرنہٕ، یِم خدایہِ سٕنٛدِ وتہِ منٛز مارنہٕ یِن، تِمن مہٕ ؤنِو مردٕ، تِمن مہٕ کٔرِو مردٕ شُمار، بل أحياء، بلکہِ تِم چھِ زِندٕ، ولكن لا تشعرون، تُہۍ ہیٚکِو نہٕ تِہنٛز زندگی سمجھِتھ۔ گوٚو اتھ آیت مبارکس منٛز چھُ اللہ تعالیٰ فرماوان کہِ یِمن مہٕ ؤنِو مردٕ۔ دوٚیمِس آیت مبارکس منٛز چھُ اللہ تعالیٰ ارشاد فرماوان، ولا تحسبن الذين قتلوا في سبيل الله۔ یِم خدایہِ سٕنٛدِ وتہِ منٛز قتل آیہِ کرنہٕ، مارنہٕ آیہِ، في سبيل الله أموات، بل أحياء، بلکہ تِم چھِ زِندٕ، عند ربهم يرزقون، تِمن چھُ یِوان خدایس نِش رِزق تہِ عطا کرنہٕ۔ یِم خدایہِ سٕنٛدِ وتہِ منٛز پنُن زُو قربان کرن، تِمن چھُ اللہ تعالیٰ رِزق تہِ عطا کران۔ گوٚو یہِ محرم الحرام، ییٚمہِ کِس 10مِس تاریخس منٛز یِم کربلہٕ کِس میدانس تہٕ صحراہس منٛز یِمو پنُن زُو فدا کوٚر، تمیُک یعنی کٲشِر چھُ تمام عالم۔ محرم الحرامٕچ چھِ واریاہ فضیلت۔ حضرت عبداللہ بن عباس رضی اللہ تعالیٰ عنہ فرماوان کہِ رسول کریم صلی اللہ علیہ وسلم ییٚلہِ مکہ معظم پٮ۪ٹھ ہجرت کٔر مدینہ منورس تام، مدینہ منورہ یِم یہود ٲسۍ، یِمو وُچھ رسول کریم صلی اللہ علیہ وسلم یوم عاشوراہس پٮ۪ٹھ روزٕ تھاوان۔ رسول کریم صلی اللہ علیہ وسلم فرموو ارشاد، اے یہودیو، اے کیٛاہ گٔے؟ فرمووُکھ، یہِ حض چھُ اکھ رُت دۄہ، ییٚمی دۄہ حض دیُت پروردگارن حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام سٕنٛدِس قومس دیُت پروردگارن ییٚمی دۄہ دشمنو نِش نجات۔ رسول کریمو فرموو کہِ تُہنٛدِ کھۄتہٕ چھُس بہٕ زیادٕ زانن وول، مانن وول حضرت موسیٰ علیٰ نبینا علیہ الصلوۃ والسلام۔ اور امہِ پتہٕ دیُت حکم رسول کریم صلی اللہ علیہ وسلم 10 محرم الحرام روزدار روزنُک، پانہٕ تہِ روٗدۍ روزدار جناب محمد رسول اللہ۔ ام المؤمنین عائشہ صدیقہ رضی اللہ تعالیٰ عنہا فرماوان، دپان، ییٚلہِ ماہِ رمضان چہِ روزٕ فرض آز گژھنَے، امہِ برونٛٹھ ٲسۍ تمام لُکھ یوم عاشور کہِ دۄہ روزٕ روزان، روزدار روزان ٲسۍ، 10 محرم الحرام ٲسۍ روزدار روزان۔ ییٚلہِ ماہِ رمضان چہِ روزٕ گٔے فرض، امہِ دۄہ دیُت جناب محمد رسول اللہ فرموو، یُس یژھِ سُہ ہیٚکہِ روزدر روٗزِتھ 10 محرم الحرام، ییٚمِس نہٕ طاقت آسہِ سُہ تہِ گژھِ نہٕ گۄناہگار۔ علی المرتضیٰ فرماوان کرم اللہ تعالیٰ وجہہ، یُس انسان یژھان چھُ ماہِ رمضان بغٲر روزدر روزُن، تمام یعنی ماہِ رمضان بغٲر یُس یژھان روزدر روزُن، رسول کریم فرموو، راوی چھُ حضرت علی المرتضیٰ کرم اللہ تعالیٰ وجہہ، فرمووُن کہِ یومِ عاشور کہِ دۄہ یُس روزدر روزان، امہِ دۄہ چھُ پروردگارن أکِس قومس توبہٕ کوٚرمُت قبول، دپ اسہِ تہِ کرِ توبہٕ قبول ذاتِ پاکِ حضرت اللہ۔ رسول کریمو دیُت تاکید کوٚر، 10 محرم الحرام یومِ عاشور کہِ دۄہ ٲسۍزیو توبہ استغفارس منٛز روزان۔ امہِ ساتہٕ دۄہ ٲسۍزیو پروردگار عالمینس منٛگان، یِمن تمام گۄناہن آسِوٕ کران مغفرت ذاتِ پاکِ حضرت اللہ۔ 10 محرم الحرام ٲسۍزیو پروردگار عالمین سٕنٛدِ بارگاہہِ منٛز گڑگڑاوان، اے پروردگار، سانٮ۪ن گۄناہن کر مغفرت۔ شیخ عبدالحق محدث دہلوی رحمت اللہ تعالیٰ علیہ فرماوان، ابن جوزین کٔر روایت حضرت ابن عباس رضی اللہ تعالیٰ عنہ۔ فرمووُن کہِ 10ہِم تٲریٖخ چھُ سُہ تٲریٖخ، ییٚمہِ دۄہ پروردگار عالمینن حضرت آدم علیٰ نبینا علیہ الصلوۃ والسلامس توبہٕ قبول کوٚر۔ 10 محرم الحرام چھُ سُہ تاریخ، ییٚمہِ دۄہ پروردگارن حضرت ادریس علیٰ نبینا علیہ الصلوۃ والسلام، یعنی بلند مقامس پٮ۪ٹھ کوٚر فائز۔ 10 محرم الحرام چھُ سُہ دۄہ، ییٚمہِ دۄہ پروردگارن حضرت ابراہیم علیہ السلامس پٮ۪ٹھ نار ٹھنڈ کوٚر۔ 10 محرم الحرام چھُ سُہ دۄہ، ییٚمہِ دۄہ پروردگارن حضرت یوسف علیٰ نبینا علیہ الصلوۃ والسلام قٲدٕ منٛز نٮ۪بر آو کڑنہٕ۔ 10 محرم الحرام چھُ سُہ تاریخ، ییٚمہِ تاریخ حضرت یعقوب علیٰ نبینا علیہ الصلوۃ والسلام چشمن گاش آو۔ 10 محرم الحرام چھُ سُہ تاریخ، ییٚمہِ دۄہ پروردگار عالمینن یونس علیٰ نبینا علیہ الصلوۃ والسلام گاڈِ شکمہٕ منٛز نٮ۪بر کوٚڑ۔ 10 محرم الحرام چھُ سُہ تاریخ، رسول کریمو فرموو، یُس امہِ دۄہ روزدر روزِ، 40 ؤرین ہُنٛد کفار چھُس بنان ییٚمہِ روزدر روزُن، یُس 10 محرم الحرام روزدر روزِ۔ اوے موٗجوٗب فرموو کائناتٕکۍ سردار جناب محمد رسول اللہ۔ یہِ محرم الحرام چھُ اسلامی ؤرین ہُنٛد ٲخری رٮ۪تھ۔ امہِ کِس 10ہمِس تاریخس پٮ۪ٹھ تہِ قربٲنی۔ ماہِ ذی الحج چھُ اسلامی تاریخن ہُنٛد ٲخری رٮ۪تھ، امہِ دۄہ تہِ قربٲنی۔ گوٚو مسلمانن ہُنٛد ابتدا تہِ قربٲنی، انتہا تہِ قربٲنی۔ حضرت علامہ اقبال رحمۃ اللہ تعالیٰ فرماوان، ذبیح عظیمس اندر اکھ روایت کران نقل، فرماوان کہ ییٚلہِ گنے چشمِ فلک حضرت اسماعیل علیٰ نبینا علیہ الصلوۃ والسلام، ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام ییٚلہِ پننِس اولادس چھُرِ لٲج حلقہِ مبارکس، مگر اولاد تہِ کیٛاہ اوس سعادت مند، دوٚپُن، میانہِ بابا، جلدی کر، یہِ نہٕ اَمہِ ثواب نِش گژھٕ بہٕ محروم۔ پروردگار عالمین سُنٛد خلیل حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام پنُن اولاد ونان، یا بابا، ستجدنی ان شاء اللہ من الصابرین۔ اے میانہِ بابا، عن قریب لبیم صبر کرن والٮ۪ن منٛز۔ ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام چھُ پننِس اولادس حلقہِ مبارکس لاگان شرٛاکھ۔ ییٚلہِ پروردگار عالمین دۄشوٕنی مالہِ پترن ہُنٛد منظر وُچھ، اتی فرمووُس پروردگارن، یا ابراہیم قد صدقت الرؤیا، اے میانہِ ابراہیم، ژےٚ کوٚرُتھ پنُن خواب یعنی پوٗرٕ، ژےٚ کوٚرُتھ پنُن خواب، انا کذالک نجزی المحسنین، مےٚ دیُتُے ژےٚ امیُک بدلہٕ، یعنی امیُک بدلہٕ دیُتُے ذاتِ پاکِ حضرت اللہ۔ مگر یپٲرۍ چھُ ابراہیم علیہ السلام پننِس نیٚچوِس حلقہِ مبارکس لاگان شرٛاکھ، مگر یپٲرۍ چھُ عزیزانِ عالی مقام حضرت امام حسین پننٮ۪ن باین پننٮ۪ن باین، پننٮ۪ن اولادن، پننٮ۪ن بینتھرن، پننٮ۪ن اولادن اکہِ اکہِ سنبھالان، اکہِ اکہِ شیران تہٕ میدانِ کارزارس کُن کران روانہٕ۔ پننٮ۪ن اولادن پانے شیران۔ امام عالی مقام رضی اللہ تعالیٰ عنہ، امام عالی مقامس چھِ پتہ کہ اگرے بہٕ علی اکبر سوزن یورٕ، میون علی اکبر یی نہٕ واپس کِہیٖنۍ۔ اگرے بہٕ قاسم سُنٛد اولاد سوزن، اورٕ یِم نہٕ واپس کِہیٖنۍ۔ اوے موٗجوٗب کائناتٕکۍ سردار حضرت محمد رسول اللہ صلی اللہ علیہ وسلم فرموو، ییٚلہِ اُمہِ شہیٖد سُنٛد گۄڈٕنیُک خوٗن قطرٕ زٔمیٖنَس پٮ۪ٹھ پٮ۪وان، اَمی ساتہٕ چھُ دیٖدار دِوان ذاتِ پاکہِ حضرت۔ حضرت شیخ عبدالرحمان، یعنی حضرت جلال الدین سیوطی یَس گوٚو اَکہِ دۄہ سوال، اے جلال الدین سیوطی رحمۃ اللہ تعالیٰ، تُہۍ چھِو دَپان، ییٚلہِ اِنسان شہیٖد گژھان، أمِس چھُنہٕ درد، أمِس چھُنہٕ تکلیٖف لگان کِہیٖنۍ۔ جسم ژھیٚنہِ، أمِس کیٛازِ لگہِ نہٕ تکلیٖف؟ أمۍ کٔر سورہ یوسفٕچ آیت مبارکہ تلاوت۔ دوٚپُن، ییٚلہِ زلیخا ہس مصرٕچو خاتوٗنو پامہٕ دِژ، اے زلیخا، ژٕ شہزادی چھکھ، ژٕ ملکہ چھکھ، ژٕ گٔیکھ أکِس غلامس عاشق۔ زلیخا رضی اللہ تعالیٰ عنہا ییٚلہِ فرموو، دوٚپُن، بہٕ نا گٔیَس أمِس عاشق، بلکہِ گٔیَس حُسنِ یوسفس عاشق۔ أمِس اوس یوٗتاہ حُسن دیُتمُت پروردگارن، یہِ کینٛژھا حلقہِ مبارکہٕ منٛز وسان اوس، تہِ اوس یِوان نیٚبرٕ کِنی بوزنہٕ۔ یوٗتاہ حُسن اوس حضرت یوسف علیٰ نبینا علیہ الصلوۃ والسلام۔ یوسف علیٰ نبینا علیہ الصلوۃ والسلامس پٮ۪ٹھ گٔے عاشق زلیخا۔ ییٚلہِ یِمو مصرٕچو خاتوٗنو پامہٕ دِژ حضرت زلیخاہس، زلیخا أکِس غلامس کیٛازِ گٔیکھ عاشق؟ دَپان، یا میٛانیو ساریو، ییٚلہِ دعوت کٔر زلیخا رضی اللہ تعالیٰ عنہا، ییٚلہِ دعوت کٔرٕن یِمن مصرٕچن خاتوٗنن، یِمن دِژٕن سبزی تہٕ بیٚیہِ دِنکھ شُرۍ۔ مگر یہِ پروردگار عالمین سٕنٛدۍ نبیَن فرموو، ییٚلہِ شہیٖد سُنٛد خوٗنہٕ قطرٕ پٮ۪وان زٔمیٖنَس، أمِس چھُ اَمی ساتہٕ دیٖدار دِوان ذاتِ پاکہِ حضرت اللہ۔ شہیٖدَس ییٚلہِ تلوار یِوان، ییٚلہِ تیٖر یِوان، أمِس چھُنہٕ باسان پننِس جسمس درد، أمِس چھُنہٕ باسان پننِس جسمس تکلیف۔ حضرت زلیخا ییٚلہِ یِمن چھُرِ تہِ دِژ، اَنے سبزی تہِ دِژنکھ، اتی اوٚنُن گٔے در دربارِ حضرت یوسف علیٰ نبینا علیہ الصلوۃ والسلام تہِ۔ ییٚلہِ یوسف علیہ السلام اوٚنُن، ییٚلہِ مصرٕچو خاتوٗنو یوسف سُنٛد علیہ السلام سُنٛد، ییٚلہِ یِمو حُسن وُچھ یوسف علیہ السلام سُنٛد، یِم چھِ وۄنۍ سبزی ژٹان، یِمن چھُ پتہ أسۍ چھِ سبزی ژٹان، بلکہِ یِم آسہٕ نہٕ سبزی ژٹان، یِم آسہٕ پننہِ اونٛگجہِ ژٹان۔ اللہ، یِمن لٔج نہٕ پتہٕے۔ قرآن کہرا، یِمن لٔج نہٕ پتہٕے أسۍ چھا سبزی ژٹان کِنہٕ أسۍ چھِ اَتھٕ ژٹان۔ یوسف علیٰ نبینا علیہ الصلوۃ والسلام سُنٛد دیٖدار روٗز برٛونٛٹھ کِنۍ، مگر ییٚمِس وۄنۍ آسہِ پانہٕ دیٖدار دِوان ذاتِ پاکہِ حضرت اللہ۔ تو مجھے بتاؤ میرے یارو، أمِس کیُتھ درد آسہِ، أمِس کیُتھ تکلیف آسہِ۔ عائشہ صدیقہ رضی اللہ تعالیٰ عنہا فرماوان، دپان، اگرے مصرٕچو خاتوٗنو میون نبی وُچھو، اگرے میٲنِس نبی سُنٛد جلال وُچھو، یِم نا ژٹن اونٛگجہِ، بلکہِ یِم ژٹن پنُن جگر۔ یوٗتاہ حُسن اوس دیُتمُت پروردگارن ذاتِ پاکہِ محمد رسول اللہ۔ حسن یوسف پہ، حسن یوسف پہ کٹے مصر میں انگشت زنان، سر کٹاتے ہیں تیرے نام پہ مردان عرب۔ ییٚلہِ شہیدی چھےٚ جنتس اندر ترٛاونہٕ، پروردگار عالمین فرمایس، اے میانہِ وتہِ منٛز پنُن زُو فدا کرن والہِ، یعنی ژےٚ چھُ یا میٲنِس جنتس منٛز کُنہِ چیٖزٕچ کمی؟ اے میانہِ جانہِ پنُن پان فدا کرن والہِ، ژےٚ چھُ یا جنتس منٛز کُنہِ چیٖزٕچ کمی؟ ییٚلہِ جنتُک مٮ۪وٕ تہِ کھیٚیہِ شہیٖد، ییٚلہِ جنتٕچ ترٛیش تہِ چیٚیہِ شہیٖد، شہیٖد دٔپِس، پروردگار، مےٚ چھُنہٕ چٲنِس جنتس منٛز مطلب۔ شہیدس فرمائے پروردگار، اے میرے عراق میں پنُن پان قتل کرن والے، مےٚ ونکھ نا میٲنِس جنتس منٛز چھا کُنہِ چیٖزٕچ کمی؟ یہِ دوٚپ، میانہِ پروردگار، یوٗتاہ مےٚ مزٕ لگان میدانِ جہادس منٛز یا تلوار یِنس منٛز، میٲنِس جسمس پٮ۪ٹھ گُرۍ کھسنس، یوٗتاہ مےٚ تمہِ ساتہٕ مزٕ لوٚگ میانہِ خدایہِ، تیوٗتاہ چھُنہٕ مےٚ یتھ چٲنِس جنتس منٛز مزٕ لگان۔ ثم اقتل، بہٕ گوٚژھُس بیٚیہِ قتل گژھُن، ثم أحيا، بیٚیہِ گوٚژھُس زِندٕ گژھُن، ثم أقتل، بہٕ گوٚژھُس بیٚیہِ قتل گژھُن پروردگارا، ثم أحيا، پتہٕ گوٚژھُس زِندٕ گژھُن۔ یعنی حالت گٔژھ میٲنۍ روزٕنۍ قیامت کِس صُبحس تام۔ اللہ۔ مگر ییٚلہِ محرم الحرام چھُ یِوان، اَمی ساتہٕ چھُ شہادتُک جذبہٕ بڑان۔ اَکہِ دۄہ اوس سیدنا فاروق اعظم رضی اللہ تعالیٰ عنہ در خدمت جناب محمد رسول اللہ۔ فاروق اعظم چھُ وُچھان امام حسینس دوشے مبارکن پٮ۪ٹھ جناب محمد رسول اللہ۔ فاروق اعظم چھُ وُچھان تلہِ تلہِ رسول کائناتس۔ دپان، کیٛاہ چھُ نبی نام مرکب، کۭژاہ رٕژ سوٲرۍ چھِ۔ رسول کریمو فرموو، میانہِ فاروق نام مرکب، ژٕ وَن کوٗتاہ رُت سوار چھُکھ۔ وۄنۍ چھُ بچپنُکُے زمانہٕ، امام عالی مقام رضی اللہ تعالیٰ عنہ، راوی چھُ حضرت علی المرتضیٰ رضی اللہ تعالیٰ عنہ، امام ابن حجر عسقلانی پننہِ کتابہِ اندر کران درج۔ دپان ابو ہریرہ فرماوان، بہٕ چھُس پننیو چشمانہِ مبارکو وُچھان، بہٕ چھُس پننیو گوشے مبارکو بوزان۔ اکہِ دۄہ چھُ امام حسینس دستہِ مبارکن تھپھ کٔرِتھ جناب محمد رسول اللہ۔ اما اتی چھُ پایہِ مبارکن پٮ۪ٹھ پایہِ مبارک امام عالی مقام سۭتۍ۔ اتی چھُ امامس فرماوان کائناتُک سردار، اے امام، تِمن پایہِ مبارکن لگے بلاے، یِم پایہِ مبارک ٲسۍ جسمِ اطہرس پٮ۪ٹھ جناب محمد رسول اللہ۔ رسول کائنات چھُ فرماوان امام عالی مقامس، اے معصوم قدم والہِ، اے معصوم قدم والہِ، چڑھ کھس کھس میٲنِس جسمِ مبارکس پٮ۪ٹھ، حتیٰ کہ یوٚتام امام عالی مقام کھوٚت سیٖنے مبارکس پٮ۪ٹھ جناب محمد رسول اللہ۔ اتی ووٚن امام عالی مقامس فرماوان، کائناتُک سردار میانہِ گوٚبرا، پنُن دہنہِ مبارک مُژراو۔ اتی ترٛووُن دہنہِ مبارکن منٛز لعابِ دہن جناب محمد رسول اللہ۔ تربیتُک اوس یہِ عالم۔ اکہِ دۄہ آیہِ زکاتٕچ ٹوٗکٕر، کھٔزرٕ ٹوٗکٕر۔ یۄس زکاتٕچ کھٔزرٕ ٹوٗکٕر آیہِ در خدمت جناب محمد رسول اللہ۔ امام عالی مقامس چھُ بچپنُک زمانہٕ، شُر چھُ گِنٛدان گِنٛدان آو، اتی تُلُن کھٔزرٕ ٹوٗکرِ منٛز اکھ کھٔزٕر، یہِ ترٛٲوٕن پننِس دہنہِ مبارکس منٛز۔ ییٚلہِ رسول کائناتن وُچھ، اما یہِ کوٗتاہ وندوَر، اتی ترٛٲوٕن دہنہِ مبارکس منٛز انگُشت مبارک، فرموونن، میانہِ ٹاٹھہِ کاہ۔ دوٚپُن، یہِ چھُنہٕ ساداتن پٮ۪ٹھ چھُ زکاتُک مال حرام۔ امام عالی مقامن کٔر تربیت رسول کریم سٕنٛز 7 ؤرین، 7 رٮ۪تن تہٕ 4 دۄہن اوس تربیت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ امام عالی مقام رضی اللہ تعالیٰ عنہ ییٚلہِ پٲدٕ گوٚو، امی ساتہٕ آو جبریل امین علیہ السلام، دوٚپُن، میانہِ ٹاٹھہِ نبی، چٲنِس فرزندس کرن چٲنی امتی قتل یا رسول اللہ۔ دوٚپُن، جبریل، مےٚ دِکھ نا تَمہِ آیہِ زٔمیٖنٕچ اکھ میٚژِ مۄٹھا أنِتھ۔ ییٚلہِ جبریٖلن أنۍ نا کربلا کہِ میدان منٛز اکھ میٚژِ مۄٹھا أنِن در خدمت جناب محمد رسول اللہ۔ یہِ دِژ رسول کائناتن اُمِ سلمہ۔ دوٚپُن، اُمِ سلمہ، یہِ تھاو موٗجوٗد، ییٚلہِ میون امام حسین شہیٖد گژھِ کربلا کِس میدانس منٛز، یتھ میٚژِ بنہِ تمہِ ساتہٕ خوٗن۔ یہِ میٚژ بنہِ تمی ساتہٕ پانے خوٗن۔ مگر رسول کائنات صلی اللہ علیہ وسلم فرمو، اُمِ فضل چھِ حضرت ابن عباس رضی اللہ تعالیٰ عنہ سٕنٛز گھر والی، یۄس پیٚچِنۍ ٲس حضرت محمد رسول اللہ۔ اما اکہِ دۄہ چھُ رسول کائنات سُنٛد نواسہٕ اُمِ فضل، حضرت اُمِ فضلس نِش۔ رسول کائنات آو دپان، یعنی حجرس منٛز آو رسول کائنات۔ اُمِ فضلن دیُت کۄچھِ مبارکس منٛز امام حسین رسول کائناتس۔ ییٚلہِ رسول کائناتن امام حسین سٕنٛدِس رویہِ مبارکس کُن نظر ترٛٲو، چشمانِ مبارکو ووتُس۔ اُمِ فضل کران عرض، میانہِ ٹاٹھہِ نبی، فداک امی و ابی یا رسول اللہ، میون مول موج گژھنے قربان، میون زُو لگنے فدا یا رسول۔ فضل، تۄہہِ کیٛازِ ووٚتھوٕ چشمانِ مبارک اوش؟" دوٚپُن، یا اُمِ فضل، پتہ چھیا، آتانی جبریل امین علیہ السلام فاخبرنی، مےٚ دِژ جبریل امین علیہ السلامن خبر۔ دوٚپُن، میانہِ ٹاٹھہِ نبیو، چٲنِس فرزندس کرن چٲنی اُمتی قتل یا رسول اللہ۔ چشمانِ مبارکو ووٚتھ اوش حضرت محمد رسول اللہ۔ ییٖژاہ بٔڑ عظمت امام حسینس، تیوٗتاہ بوٚڑ امتحان۔ مگر پروردگار عالمین فرماوان، أحسب الناس أن يتركوا أن يقولوا آمنا وهم لا يفتنون۔ کیٛاہ تۄہہِ چھا یہِ خیال، تۄہہِ اوٚنوٕ ایمان، تُہۍ یِیِو نہٕ آزماونہٕ کینٛہہ، بلکہ پروردگار چھُ فرماوان سورہ بقرہ اندر، ولنبلونكم بشيء من الخوف والجوع ونقص من الأموال والأنفس والثمرات وبشر الصابرين۔ یعنی پروردگار عالمین چھُ فرماوان، ژٕ یِکھ ضروٗر آزماونہٕ۔ کینٛہہ یِکھ ژٕ بۄچھِ ہِنٛدِ ذٔریعہٕ آزماونہٕ، کینٛہہ یی ژےٚ بۄچھِ ہِنٛدِ ذٔریعہٕ آزماونہٕ، کینٛہہ یی ژےٚ ڈر ترٛاونہٕ، کینٛہہ گژھی ژےٚ مالس منٛز کمی، کینٛژھا گژھی ژےٚ اولادن منٛز کمی۔ میانہِ ٹاٹھہِ نبی، ییٚمۍ صبر کوٚر، وبشر الصابرین، تٔمِس دِ آز بشارت یا رسول اللہ۔ یا رسول خدا چھپان۔ آز چھُ مدینس منٛز پانہٕ درود بوزان محمد رسول اللہ۔ رسول کائنات فرمان، باقین دۄہن چھُ میون درود مےٚ نِش واتناوان ملائک، مگر جمعہ دۄہ چھُ پانہٕ بوزان درود محمد رسول اللہ۔ آز دِیِو شوقہٕ سان آلِ رسول کریمس، یا رسول خدا چھپان۔ الامان، الامان، مگان۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب۔ جناب چھُ قانون قدرت۔ امام عالی مقام رضی اللہ تعالیٰ عنہ آو امتحانُک وقت نزدیک۔ شاعر فرماوان، جو دہکتی ہوئی آگ کے شعلوں پہ سویا وہ حسین، جس نے اپنے خون سے دنیا کو دھویا وہ حسین۔ امیر معاویہ رضی اللہ تعالیٰ عنہ سٕنٛدِس حالس سپدیو، یزید پلیدن کٔر شخصی حکومت قائم۔ یزید پلید ییٚلہِ حکومتن بیوٗٹھ، مانے گورنرس سوٗزُن آرڈر، دوٚپُن، گورنر، مےٚ امام عالی مقامس دِ شیٚچھ۔ دَپُن، یزید پلید سٕنٛز بیعت کر، یزید پلید سٕنٛدِ تختُک عالی نشاندہی کر۔ ییٚلہِ مےٚ گورنر آو در خدمت امام عالی مقام رضی اللہ تعالیٰ عنہ، اتی بوزنووُن امام عالی مقام۔ امام عالی مقامن فرموو، دوٚپُن، گورنر، یِم ہا چھِ تِم اَتھٕ یِمن بہٕ اوسُس دِوان محمد رسول اللہ۔ یِم ہا چھِ تِم دستِ مبارک، یِمن دستِ مبارکن چوٗمُن اوس رسول کائنات۔ کیٛاہ یِم کرنا أکِس فاجر فاسق سٕنٛدِس اَتھس پٮ۪ٹھ بیعت؟ انکار کوٚر جناب عالی مقام رضی اللہ تعالیٰ عنہ۔ اَمہِ موٗجوٗب کوٚر انکار امام عالی مقامن، چونکہ یزید پلید اوس شرٲبۍ، یزید پلید اوس زنٲے، یزید پلید اوس نماز ترک کرن وول، یزید پلید اوس خدایہِ سٕنٛدِ حدوٗد پھُٹراون وول، یزید پلید اوس سنتن مخالف کرن وول، یزید پلیدس اوس یعنی حدود اللہ پھُٹراون وول، محرمن اوس غیر محرم سمجھان یزید پلید۔ اوے موٗجوٗب کوٚر انکار امام عالی مقام رضی اللہ تعالیٰ۔ امام عالی مقام فرماوان کہ یہ سر کٹ جائے، یہِ میون سرِ مبارک ژھیٚنہِ مگر أکِس فاجرس، أکِس فٲسقہٕ سٕنٛدِس اَتھس پٮ۪ٹھ کرِ نہٕ بیعت حضرت امام عالی مقام۔ بہرحال، ییٚلہِ یزید سٕنٛدِ طرفہٕ اوس زورن منٛز بیعت، امام عالی مقام رضی اللہ تعالیٰ عنہ زورن منٛز بیعت کٔرِو حظ، مگر امام عالی مقام سٕنٛدِ طرفہٕ اوس انکار۔ اَوٕ موٗجوٗب اوس انکار کہِ مدینہ پاکس منٛز اوس جلوہ گر گوٚمُت جناب محمد رسول اللہ۔ بالآخر ییٚلہِ مدینہ کٮ۪ن لُکن امام عالی مقامن یزید پلید چھُ جبر، یزید ولی چھُ ظہور کران امام عالی مقامس، اے امام عالی مقام، مےٚ سۭتۍ کر بیعت۔ امام عالی مقامن کٔرۍ تمام پنٕنۍ افراد، تمام یِم مدینٕکۍ لوٗکھ جمع۔ دوٚپُن، یزید پلید چھُ منگان میٲنۍ بیعت، بلکہِ بہٕ بیعت کرٕ نہٕ کینٛہہ، میون یعنی اکے چھُ وۄنۍ، مےٚ چھُ وۄنۍ اکے ییٚمہِ دُنیا منٛز آرڈر، کہِ مدینہ پاکٕچ جُدٲیی کرٕ بہٕ برداشت، مگر رسول کائنات سُنٛد شعار دِمہٕ نہٕ خوٗنہٕ سۭتۍ رنگیٖن گژھنہٕ کینٛہہ۔ یزیدس اوس یِہوٚے طمع کہِ امام عالی مقام گوٚژھ کرُن بیٚیہِ بیعت۔ امام عالی مقامن کوٚر، ییٚلہِ وۄنۍ راتھ کیُتھ ٹایم آو، امام عالی مقام رضی اللہ تعالیٰ عنہ چھُ پننٮ۪ن گرٕ والٮ۪ن حُکم کران، ییٚلہِ وۄنۍ تیٲری آو، اَتہِ نِیَن پنٕنۍ بیٚنہِ زینب۔ زینبس چھُ فرماوان، اے زینب، وَلہٕ آز گژھو پننِس نانا جان سٕنٛدِ روضہ اطہرس پٮ۪ٹھ۔ آز کرو زیارت رسول کریم سٕنٛز۔ اے زینب، وَلہٕ آز گژھو پننہِ ماجہِ فاطمہ زہرا سٕنٛدِ قبرِ مبارکس پٮ۪ٹھ۔ کیٛاہ پتہ کہِ بیٚیہِ آسہِ نصیب مدینہ پاکس منٛز یُن کِنہٕ نہٕ۔ ییٚلہِ وۄنۍ حجرہ فاطمہ زہرا منٛز درٛاو، چون تہٕ میون امام حضرت امام حسین، ییٚلہِ وۄنۍ ووت در خدمت جناب محمد رسول اللہ۔ درود سلام پوٚرُکھ امام عالی مقامن۔ اتی چھُ کران رسول کائنات عرض، اے میانہِ کائنات کہِ سردار، اے میانہِ عالی مقام، چون امام حسین چھُنہٕ موتس ووتمُت، بلکہِ بہٕ چھُس نہٕ یژھان کہِ مدینہ پاکس بے حرمتی گژھٕنۍ۔ اے میانہِ نانا جان، بہٕ چھُسے نہٕ سُے حسین، ییٚمہِ باپتھ سجدٕ زیوٗٹھ کوٚرُتھ یا رسول اللہ۔ اے میانہِ نانا جان، بہٕ چھُس نہٕ سُے حسین، ییٚمہِ باپتھ سجدٕ خطبہٕ منقطع کوٚرُتھ۔ اے میانہِ ٹاٹھہِ بابا نانا جان، بہٕ چھُس نہٕ سُے حسین، ییٚمہِ سُنٛد وَدُن اوسُے نہٕ برداشت گژھان۔ اے میانہِ نانا جان، بہٕ چھُس نہٕ سُے حسین، ییٚمہِ سٕنٛدِس دانس منٛز پنُن لعابِ دہن ترٛووُتھ یا رسول اللہ۔ نہ حض میانہِ ٹاٹھہِ نبی، بہٕ نہ حض چھُس موتس کھوژان ٹاٹھہِ نبی، آ، بہٕ نہ حض چھُس موتس کھوژان، مگر مجھے جانا پڑے گا عظمت اسلام کی خاطر، نبی کے نام کی خاطر، خدا کے دین کی خاطر، نبی کے نام کی خاطر۔ دوٚپُن، میانہِ نانا جان، میٲنۍ ٲخری سلام کر قبول۔ حضرت زینب رضی اللہ تعالیٰ عنہا ییٚلہِ وۄنۍ رسول کائناتس نِش درٛاے، درود سلام پٔرِتھ ییٚلہِ درٛاے کائنات کِس سردارس، وۄنۍ وٲتۍ فاطمہ زہرا سٕنٛدِس قبرِ مبارکس پٮ۪ٹھ۔ دوٚپُن، موجی، بہٕ حض چھُس سُے حسین، ییٚمِس حسینس صحابن اوس قرآن پران پران۔ موجی، بہٕ حض چھُس سُے حسین، ییٚلہِ مےٚ ہُشیار اوسُکھ کران تہٕ درود پران پران اوسُکھ ہُشیار۔ اے میٲنۍ موجی، بہٕ نہ حض چھُس یژھان چانہِ قبرِ مبارکہٕ نِش دوٗر گژھُن، بلکہِ بہٕ نہ حض چھُس یژھان ژےٚ نِش دوٗر گژھُن۔ میٲنۍ موجی، ژےٚ نِش نہ حض چھُ وُنِس تام کانٛہہ تہِ سٲیِل خٲلۍ گوٚمُت مُمنی جان۔ ژےٚ ییٚلہِ دروازس پٮ۪ٹھ سٲیِل اوسُے یِوان میٲنۍ موجی، ژٕ نا ٲسَن سوالٕکۍ سٲیِل خٲلۍ کران۔ آز حض چھُے چون امام حسین آمُت ژےٚ سوال کرنہِ موجی۔ ییٚلہِ زٕ امتحان دِنہِ گژھن، یِنہٕ میانٮ۪ن بازوئے مبارکن ہمت کم گژھِ، ییٚلہِ میون علی اصغر برونٛٹھ کنہِ تڑپہِ، یہِ نا بہٕ تمہِ ساتہٕ کران یہِ وۄشر۔ اے میٲنۍ موجی، یہِ نا میانہِ خٲطرٕ کٔرۍ زِ دعا۔ اتھ امتحانس منٛز گژھِ کامیاب کرُن ذاتِ پاکِ حضرت اللہ جل شانہ۔ بالآخر ییٚلہِ وۄنۍ واپس آے، واپس آے پننِس حجرے پاکس اندر۔ اما اتی رسول کائنات سُنٛد نواسہٕ امام عالی مقام رضی اللہ تعالیٰ عنہ۔ تہجدُک وقت آو، تہجد کوٚر تمام یعنی ادا، سٲری چھِ نواسے رسول ہُشیار۔ وۄنۍ دیُت امام عالی مقامن پننٮ۪ن یِمن یارن، پننٮ۪ن جانثارن نیرنُک ٹایم۔ ییٚلہِ وۄنۍ امام عالی مقامن مصلیٰ بِچھو، مصلیٰ ییٚلہِ بِچھو امام عالی مقامن، اتی چھِ 10 ؤرِش بچی، ییٚمِس ناو اوس صغریٰ۔ أمِس اوس یوٗتاہ بُخار، أمِس اوس یوٗتاہ بُخار، ییٚلہِ امام عالی مقامن دست مبارک تھوو اتھ جبین مبارکس، زن تہِ تھووُن انگارس پٮ۪ٹھ دست مبارک۔ ؤلۍ ؤلۍ تُل دست مبارک تھوٚد چٲنۍ تہٕ میٲنۍ امام عالی مقامن۔ اتی ووٚتھ چشمان مبارکو اوٚش، اتی کوٚرُن دستار مبارکو سۭتۍ پنُن اوٚش جارِ جذب۔ اتی کوٚر تمام اہلِ بیت، امام صاحبِ اہلِ بیتو۔ اما اتی چھُ چھڑکووُکھ أمِس صغریٰ سٕنٛدِس رویہِ پاکس آب۔ ییٚلہِ ہُشار گٔے حضرت صغریٰ رضی اللہ تعالیٰ عنہا، اتی وُچھُکھ پنٕنۍ سٲری خاندانٕکۍ نفر، یِم وُچھِکھ تیٲری کران کوٚتام۔ ییٚلہِ یِم تیٲری وُچھِکھ کران، اما اتی دوٚپ امام عالی مقامن، دوٚپُن، "گوٚبرا، ژٕ کیٛاہ چھکھ امہِ نظرِ وُچھان مےٚ؟ ژٕ کیٛاہ چھکھ یِمو امہِ نظرِ وُچھان مےٚ؟ یعنی ژٕ چھکھ وُچھان کہِ بہٕ کوٚت گژھٕ، کیٛازِ گژھٕ؟ میانہِ گوٚبرا، بہٕ ہا چھُس توٚت گژھن وول، بوٚڑ امتحان دِنہِ گژھن وول، یتھ رسولِ کائناتن ووٚنمُت چھُ کربلا، یعنی بلاین ہُنٛد گرٕ چھُ کربلا۔ اے میانہِ گوٚبرا، صبر کٔرۍ زِ، ژٕ چھکھ صٲبرٕ سٕنٛز کوٗر، صبر کٔرۍ زِ، ان اللہ مع الصابرین۔" اتی کٔرٕن اُمِ سلمہ حوالہٕ پنٕنۍ بچی حضرت امام عالی مقام رضی اللہ تعالیٰ عنہ۔ امام عالی مقامس چھِ پنٕنۍ بچی حضرت صغریٰ کتھ کران۔ دوٚپُن، "بابا، مجھے کس کے سہارے چھوڑو گے؟" اے عزادارن تِمے کورِ بٲے اللہ، یِمن وٕنکٮ۪ن پننہِ کورِ گرس منٛز چھِ، یِمن وٕنکٮ۪ن جیلس منٛز چھِ پنٕنۍ مٲلۍ، یا زانن تِہنٛزے کورِ قدر، یِمن پنٕنۍ مٲلۍ چھِ وٕنکٮ۪ن شہیٖد گٔمٕتۍ، تِمے کورِ زانن قدر پننٮ۪ن مالٮ۪ن ہٕنٛز۔ ایا میانہِ گوٚبرا، میانہِ بابا، اے پننٮ۪ن کورٮ۪ن کٔرِو حفاظت۔ رسولِ کائناتو فرمو، ییٚمۍ زٕ کورِ پاجہِ تٔمِس دِژ جنتٕچ بشارت محمد رسول اللہ۔ اللہ تعالیٰ دِیِن بوزنُک توفیق، اتھ پٮ۪ٹھ دِیِن عمل کرنُک توفیق۔ صلی اللہ علی محمد وعلى آل محمد۔ صلی اللہ علی محمد وعلى آل محمد۔ فاطمہ سٕنٛدی چھِ زٕے نوٗر، امام حسن و امام حسین، صلی اللہ علی محمد وعلى آل محمد۔ بابا صٲب تِہُنٛد چھُ شاخِ ولایت، أسۍ کرو دیدار اہلِ بیت، صلی اللہ علی محمد وعلى آل محمد۔ عرض چھُس کران کہِ سُلے پہن اگر تُہۍ تشریف أنِو انشاءاللہ، یہِ چھُ واریاہ وسیع موضوع۔ اگر تُہۍ سُلے پہن تشریف أنِو، بہٕ تہِ وَنہٕ ہا کینٛہہ، تُہۍ تہِ بوٗزِو کینٛہہ انشاءاللہ۔ بہٕ چھُس سارنٕے گُزٲرِش کران کہِ آیندٕ جمعہ پٮ۪ٹھ گژھن انشاءاللہ سُلے پہن تشریف اَنٕنۍ، تِکیٛازِ اَوَے موٗجوٗب جمعہ چھُ، فرموو، الجمعة عید المساکین، جمعہ چھُ مسکیٖنن ہٕنٛز عیٖد۔ یعنی جمعہ دۄہ چھُ اکھ سُہ عطا آسان یُس قبوٗل کرن سپدُن۔ یِمن مسجدِ پاکس مول برن، ییٚتٮ۪ن بیمارن شفا۔ پروردگار عالمین، یِمو دعائے خیر باپتھ سوال کوٚر، پروردگار عالمین، یِہِنٛدۍ حاجت تہِ روا۔ پروردگار، یِہِنٛدٮ۪ن مُشکِلاتن تہِ آسان۔ پروردگار عالمین، منگان چھِ یِہٕنٛزن عرضین کر دستخط۔ خدایا، سانٮ۪ن عرضین دستخط۔ یِم دوٗرِ پٮ۪ٹھ دوان دوان یِوان جمعہ دۄہ یتھ مسجدِ پاکس منٛز، پروردگار، یِہنٛدِس عیالس حفاظت۔ پروردگار، کورِ مالٮ۪ن حفاظت۔ خدایا، گوٚبرٕ مالٮ۪ن حفاظت۔ پروردگار عالمین، یتھ جماعتس حفاظت۔ پروردگار، وسیلن شہید کربلا۔ پروردگار، وسیلن یِہوٚے محرم الحرام۔ واریاہ چھُم سوال دعا کوٚرمُت۔ پروردگار، تِہنٛدٮ۪ن ارواحن کر مغفرت۔ پروردگار، تِہنٛدٮ۪ن ارواحن مغفرت۔ واریاہ چھُم اولاد باپتھ دعا تھوٚومُت۔ پروردگار، پروردگار، بے اولادن سوز اولاد۔ پروردگار، بے اولادن سوز اولاد۔ اکہِ یارن چھُم دعا تھوٚومُت، پروردگار، از کرتس اولاد صالح عطا۔ پروردگار، اولاد صالح کرُکھ عطا۔ خدایا، یِمن اولاد سوٗزِتھ، تِمن آو تِہُنٛد بہار۔ اے پروردگار، یہِ جماعت کرتن آباد۔ خدایا، سٲنۍ خانہٕ کر آباد۔ پروردگار، یِم چانہِ وتہِ اندر شہید گٔے، پروردگار، تِم تہِ تُلزٮ۪کھ بروزِ محشر ایمانِ عالی مقامس سۭتۍ۔ پروردگار، یِمو چانہِ رضا خٲطرٕ پنُن زُو دیُت، یِمو پنُن عیال کوٚر فدا۔ اے خداے عالمیٖن، تِہنٛز شہادت کر قبول۔ پروردگار، تِہنٛز شہادت کر قبول۔ پروردگار، یِمن پنٕنۍ اولاد وٕنکٮ۪ن نظرو دوٗر بیرونی مُلکن منٛز، پروردگار عالمیٖن، تِمن اولادن کرتکھ حفاظت، تِمن اولادن کرتکھ حفاظت، یِمن سانٮ۪ن کورٮ۪ن حفاظت۔ از مزوٗر پیش کرُن آباد، از تجارت پیش کرُن آباد، از کورِ مٲلۍ کرُکھ آباد، از گوٚبرِ مٲلۍ کرُکھ آباد۔ پروردگار، یِم جوان وٕنکٮ۪ن بیکار، پروردگار، تِمن سوزمُت روزگار۔ یِم پٔرمٕتۍ لیکھمٕتۍ جوان وٕنکٮ۪ن بیکار، پروردگار، تِمن سوزمُت روزگار۔ پروردگار، یِم سٲنۍ بُزرگ، یِم تھاوُکھ بصحت و سلامت۔ سانٮ۪ن جوانن۔